ذایقہٕ دار الہٕ ہَچہِ تہٕ ماز کِتھ کٔنۍ روٚن اَسہِ، ؤلِو وٕچھو برٛونٛہہ کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ مےٚ چھُ نیُمُت اَڑ پاو الہٕ ہَچہِ، یِم ترٛاوٕ بہٕ یَتھ گرٛٮ۪کہٕ دِونِس آبَس منٛز۔ اَمہِ پَتہٕ چھِ یِمَن 2-3 مِنٹَن پھُکُر کھالُن، تاوِ چھُ تھاوُن ٹھان دِتھ۔ وۄنۍ ییٖتِس کالَس الہٕ ہَچَن پھُکُر کھسہِ، تیٖتِس کالَس نِکراو بہٕ یہِ گَنٛڈٕ اَکھ تہٕ ٹماٹر زٕ۔ سۭتی دِمہٕ بہٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ اَکھ سوال اوس آمُت زِ سپٔرم کاوُنٛٹ کِتھ کٔنۍ ہٮ۪کو اِنکرٛیٖز کٔرِتھ؟ اَتھ سوالَس اوس نہٕ مےٚ وٕنیُک تام جواب دیُتمُت کینٛہہ۔ آز بوٗزتن یِمہٕ نُسخہٕ۔ مِلاٹھی چھِ اَکھ جڑی بوٗٹی۔ تۄہہِ چھُ تَمیُک مول اَنُن، سُہ میلہِ تۄہہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ۔ سُہ چھُ پیٖسُن، پَتہٕ چھِ صُبحن شامَن تَمیُک اَکھ اَکھ چمچہٕ دۄدٕ گِلاسَس منٛز ترٛٲوِتھ چیوٚن۔ یہِ سوال اوس مےٚ واریاہ کال برٛونٛہہ آمُت۔ کینٛہَن سوالَن ہٕنٛدۍ نُسخہٕ دِتۍ مےٚ لیٹ، تِکیٛازِ ما دِمہٕ تۄہہِ ہُٹہٕ مُٹے نُسخہٕ۔ مےٚ چھِ پٮ۪وان کینٛہہ نُسخہٕ واریاہو طِبو منٛز ژھانٛڈٕنۍ تہٕ اَدٕ چھَس بہٕ تۄہہِ سۭتۍ شِیَر کَران۔ یَپٲرۍ کِنۍ لوٚگ ییٖتِس کالَس اَلَن تہِ پھُکُر تہٕ وۄنۍ والہٕ بہٕ بسم اللہ کٔرِتھ تٲو گَگہٕ پٮ۪ٹھ بۄن تہٕ مےٚ لٲج لیٚج گَگَس۔ مِنَٹ کھنٛڈ گٔژھِتھ گٔے لیٚج خۄشِک تہٕ وۄنۍ ترٛوو مےٚ اَتھ تیٖل۔ تیٖل آو کارنہٕ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ یِم گَنٛڈٕ۔ یِم گَنٛڈٕ چھِ مےٚ تقریٖباً 2 مِنٹَن فرٛاے کَرٕنۍ۔ دامبُر چھِ چمکان، دامبرِس چھِ ہاے فٕلیم۔ تۄہہِ کیُتھ لوٚگ یہِ میون دامبُر؟ ضروٗر دیٖزیو کومٮ۪نٛٹ باکسَس منٛز پَنٕنۍ راے۔ پٔتمٮ۪ن دۄن ترٛٮ۪ن ویٖڈیووَن منٛز وٕچھِو تۄہہِ زِ بہٕ چھَس آزٕ دامبرِس پٮ۪ٹھ رَنان۔ یَپٲرۍ کِنٮ۪تھ گٔے گَنٛڈٕ فرٛاے تہٕ وۄنۍ ترٛاوو یِمنٕے گَنٛڈَن پٮ۪ٹھ یِم اَلہٕ ہَچہِ تہٕ یِم تہِ کَروکھ فرٛاے۔ اَلہٕ ہَچَن اوس مےٚ پھُکُر کھالنہٕ پَتہٕ سۄکھوُشُن آب ترٛوومُت تہٕ کٔڑمٕتۍ ٲسمَکھ زٕ ترٛےٚ چھۄکھ۔ وۄنۍ کَروکھ یِم اَلہٕ ہَچہِ تہِ فرٛاے 2-3 مِنٹَن۔ اَلہٕ ہَچہِ چھِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ گوٚو، آز کل چھِ أسۍ کم پَہن ہۄکھٕ سِنۍ کھٮ۪وان، تِکیٛازِ وۄنۍ چھِ نیٚبرِم سبزی واتان کٔشیٖرِ تہٕ پرٛٮ۪تھ کانٛہہ چھُ تازٕ سبزی پسنٛد کران۔ یَپٲرۍ کَرِ مےٚ اَلہٕ ہَچہِ فرٛاے تہٕ یِمن پٮ۪ٹھ ترٛوو مےٚ وۄنۍ ماز۔ ماز تہِ کرن بہٕ 2-3 مِنٹَن فرٛاے۔ کۭژاہ تہِ سبزی وٲتۍتن نیٚبرٕ پٮ۪ٹھٕ تازٕ تازٕ، وۄنۍ گوٚو، کٲشِرۍ چھِنہٕ پَنُن ہۄکھٕ سیُن ہرگِز تہِ مٔشراوان تہٕ کُنہِ کُنہِ چھِ وَنٛدَس منٛز سٲری یہِ ہۄکھٕ سیُن رَنان۔ یَپٲرۍ ترٛاوٕ بہٕ یَتھ مازَس وۄنۍ نُنہٕ چمچہٕ اَکھ تہِ۔ نوٗن ترٛاونہٕ پَتہٕ کَرون بیٚیہِ فرٛاے۔ اَلہٕ ہَچہِ تہٕ ماز چھِ کٔشیٖرِ ہُنٛد مشہوٗر وَنٛدٕ سیُن۔ خۄدا نہٕ خاستہٕ اگر کٲنٛسہِ ٹایفایڈ آسہِ، تٔمِس باپتھ چھِ یِم اَلہٕ ہَچہِ سٮ۪ٹھٕے دَوا۔ نیٖج اَل یا اَل چھِ تٲثیٖر کِنۍ شِہِج یِوان ماننہٕ۔ یَپٲرۍ کِنۍ وٕچھتو، وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ثوبوٗت مصالہٕ، بَجہِ ٲلہٕ زٕ، زیٖر چمچہٕ اَکھ، رۄنٛگ زٕ، لۄکچہِ ٲلہٕ زٕ ترٛےٚ تہٕ دالچیٖن قلم اَکھ ترٛوو مےٚ اَتھ تہٕ اَمہِ پَتہٕ کَرَن بہٕ یہِ بیٚیہِ ہَنا فرٛاے۔ ہۄکھٕ سِنٮ۪ن گژھن سبٕز ٲلہٕ ضروٗری ترٛاونہِ، اَمہِ سۭتۍ چھُ یِمَن فٕلیوَر یِوان۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ یِم ٹماٹر تہِ وۄنۍ اَتھ لیٚجہِ منٛز تہٕ بیٚیہِ کَرَن بہٕ یہِ 1-2 مِنٹَن فرٛاے۔ تۄہہِ منٛز کُس کُس چھُ اَمہِ طریٖقہٕ اَلہٕ ہَچہِ رَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ یِم نہٕ اَمہِ طریٖقہٕ رَنان آسَن، تِم کٔرۍزیو اَکہِ پھِرِ ٹرٛاے۔ پَتہٕ وٕچھزیو تُہۍ اَلہٕ ہَچہِ تہٕ ماز کوٗتاہ سٕپیشَل چھُ گژھان۔ وۄنۍ ترٛاوو اَلہٕ ہَچَن گرم مصالہٕ اَکھ چمچہٕ، لیٚدٕر اَکھ چمچہٕ، بٲدیانہٕ اَکھ چمچہٕ، مرژٕوانٛگُن ترٛاووکھ ٹیسٹ مُطٲبِق۔ اَسہِ گژھِ ہنا ترٛوشی پہمتھ آسُن۔ یِم مصالہٕ ترٛاونہٕ پتہٕ کرن بہٕ یہِ بیٚیہِ 1-2 مِنٹن فرٛاے۔ تَمہِ پتہٕ ترٛاووس رَسہٕ تہٕ رَسہٕ ترٛاووس تیٖژاہ، ییٖژاہ اَتھ شوٗبہِ، ماز کوٗتاہ آسہِ نیوٗمُت، اَلہٕ ہَچہِ کوٗتاہ آسہِ نیوٗمُت۔ تہٕ اَمہِ پتہٕ دِموس کھلَن جورا، وٕچھوس نوٗن۔ فرٛایِنٛگ دوران تہِ اوس مےٚ اَتھ اَکھ چمچہٕ نوٗن ترٛوومُت۔ اَڑ پاو اَلہٕ ہَچَن سۭتۍ چھُ مےٚ اوٚڑ کِلوٗ ماز نیوٗمُت۔ تہٕ ماشاء اللہ، ماشاء اللہ، نوٗن چھُ ہنا اَتھ کَمٕے پَہمَتھ۔ تہٕ بیٛاکھ چمچہٕ نوٗن تہِ ترٛوو مےٚ اَتھ۔ وۄنۍ چھُ یہِ اَلہٕ ہَچہِ تہٕ ماز پاکَس لاگُن۔ اَتھ چھِ تھاوٕنۍ ٹھانٛڈ ہَن دِتھ۔ اَتھ چھِ خوٗب پاکہٕ ہَن دِنۍ۔ پاکَس دورانٕے ترٛاوٕ بہٕ اَتھ یہِ میتھِ رَژھ اَکھ تہِ۔ میتھ ترٛٲوِتھ دِموس بیٚیہِ پاکہٕ ہَن۔ سِنِس لَگہِ پاکہٕ ہَن تہٕ یَپٲرۍ کھیٛاوناووکھ یِمہٕ جانوَر پھَل تہِ۔ کۄکٕر تہٕ کۄکَر چھِ سَخ پریشان گٔمٕتۍ۔ کۄکُر چھُ کۄکرِ کُن وَنان، ہتبی شاید حبیب ٲس سٲنۍ وٲر تہِ۔ کۄکر چھَس وَنان، افسوٗس، افسوٗس، وۄنۍ کیٛاہ بَنہِ؟ بہتر چھُ زُو بچاوُن۔ ییٖتِس کالَس گوٚو یَپٲرۍ اَلہٕ ہَچہِ تہٕ ماز تیار۔ وۄنۍ تُلو أسۍ اَلہٕ ہَچہِ تہٕ مازُک لطف۔ گۄڈٕ شیرٕ بہٕ یہِ سیُن یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، اَلہٕ ہَچہِ تہٕ ماز چھُ بَڑٕ سپیشل گوٚمُت۔ اَلہٕ ہَچَن ہُنٛد رَس چھُ مےٚ بَڑٕ پسنٛد، اس لیے کھٮ۪مہٕ بہٕ آزٕ اَلہٕ ہَچَن ہٕنٛدِس رَسَس سۭتۍ خوٗب بَتہٕ۔ تۄہہِ سۭتۍ تہِ کَرٕ بہٕ تھوڑا سا شیئر۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے پنٛنٮ۪ن ویورَن ہُنٛد تہہِ دِلہِ شُکریہ ادا، یِم سٲنۍ ویڈیو لایک چھِ کران، پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شیئر کران، جان جان کومنٹ چھِ کران۔ انشاء اللہ الرحمن ہٮ۪مہٕ بہٕ ضروٗر تُہُنٛد ناو آیندٕ۔ وٕنکٮ۪ن چھُ مےٚ تھوڑا آوریٛار، اس لیے چھَس بہٕ بَڑٕ مُشکِلی سان ہٮ۪کان یہِ ویڈیو شوٗٹ کٔرِتھ تہٕ تۄہہِ سۭتۍ شیئر کٔرِتھ۔ بسم اللہ کٔرِتھ کرو بَتہٕ کھیوٚن شروٗع۔ تۄہہِ کَرٕ بہٕ ییٚتٮ۪ن اَکھ کَتھ واضح زِ یِمو تہِ سوال چھِ کٔرمٕتۍ، تِمَن چھَس بہٕ گُزٲرِش کران زِ تِم وٕچھتَن ڈرٛاے فرٛوٗٹ لۄڈوَن ہٕنٛز ویڈیو تہٕ بیٚیہِ وٕچھتَن مکاے ژۄچَن ہٕنٛز ویڈیو۔ تِمَن دۄن ویڈیووَن منٛز مِلہِ تۄہہِ پنٛنٮ۪ن سارنٕے سوالَن جواب۔ انشاء اللہ الرحمن، یُتھُے مےٚ فُرصت میلہِ، بہٕ کَرٕ سوال تُہٕنٛدۍ رِپیٖٹ تہِ۔ فی الحال اگر تۄہہِ تٔتنٕے میلہِ جواب، سُہ گوٚو سٮ۪ٹھٕے بہتر، تِکیٛازِ تَمہِ پَتہٕ کَرو بیٚیہِ کانٛہہ نالیج تۄہہِ سۭتۍ شیئر۔ مےٚ ووٚن تۄہہِ پٔتمِس ویڈیوَس منٛز تہِ، أکۍ ویورَن ٲس میسیج کٔرمٕژ زِ سمٲجی تہٕ گھریلوٗ مسلہٕ مسٲیلَن پٮ۪ٹھ تہِ کٔرۍتو کَتھ۔ تہٕ وۄنۍ اگر کٲنٛسہِ تہِ کانٛہہ مسلہٕ آسہِ، سُہ آسہِ یَژھان شیئر کَرُن، تٔمۍ سُنٛد ناو تھاوٕ بہٕ ہِڈٕن، تٔمۍ سُنٛد ناو یی نہٕ اظہار کرنہٕ کینٛہہ، تہٕ سُہ ہیٚکہِ فیس بُک پیج کِس میسنجرَس پٮ۪ٹھ پَنُن سوال کٔرِتھ۔ انشاء اللہ الرحمن کَرو باقی مسلہٕ مسٲیلَن پٮ۪ٹھ تہِ کَتھ آیندٕ۔ تہٕ فی الحال مۄکلو مےٚ یَپٲرۍ کِنۍ بَتہٕ کھٮ۪تھ، اللہ تعالیٰ سُنٛد کوٚر شُکُر ادا۔ ییٖتِس کالَس بہٕ نٔو ویڈیو آسہٕ چینلہِ پٮ۪ٹھ اپلوڈ کران، تیٖتِس کالَس ٲسۍتو تُہۍ تِمَے ویڈیو وٕچھان، یِم نہٕ تۄہہِ وٕنیُک تام وٕچھمٕژ چھو، تاکہِ تۄہہِ میلہِ تِمَن ویڈیوَن منٛز پنٛنٮ۪ن سوالَن ہُنٛد جواب۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل چھِ سبسکرایب کٔرمٕژ، تِم کٔرۍتَن چینل سبسکرایب، بیل آیکن کٔرۍتَن پریس تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویڈیوَن ہٕنٛز نوٹِفِکیشن واتہِ تِمَن تامَتھ بر وقت۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ تِمَن تہِ واتہِ بر وقت نوٹِفِکیشن۔ انشاء اللہ الرحمن یِمو نٔیِس ویڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔